ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو وارٕ کارٕ۔ اللہ تعالیٰ تھٲوِنو سلامت۔ ٹاٹھیو بچو، شیٚمہِ جمٲژ باپتھ یُس سبق پران چھِ أسۍ، آٹُک پاٹُک ڈرامہ، اَمیُک بیٛاکھ حصہٕ کرٕ بہٕ پیش۔ اُمید چھم کہِ تُہۍ تھٲیِو توجہ۔ بہٕ پرٕ سبق۔ سلطان، ناے تہٕ بہٕ چھُس ٲکھِتھ کران، دود ہے چھُم، موٗدُس ہے۔ موج، دود کٲسی میون خۄدا، دٲدِس منٛز گژھِ نہٕ وُتاوٕلی کرٕنۍ۔ أکیٛاہ آوُے ابا جان تہِ۔ ابا جان، کیٛاہ دٔلیٖل؟ وۄنۍ گٔیَس نا فرق؟ موج، خاندارس کُن، ہا نہ، کِہیٖنۍ نہٕ۔ وُچھتھن نا ڈاکٹر صٲب؟ ابا جان، آ، آ، ڈاکٹر صٲب آو، شاید چھُ سُے ہیٚرِ کھسان۔ یہِ اوس أزیُک سبق۔ یعنی اَتھ منٛز چھِ سلطان، اَصٕل کَتھ چھِ یہِ وَنٕنۍ، سلطان چھُ بٮ۪مار۔ ییٚلہِ بَچہٕ بٮ۪مار آسان چھُ، مول موج کوٗتاہ پریشان چھُ آسان۔ مٲج چھِ أمِس دِلاسہٕ مدارٕ دِوان۔ سلطان چھُ آسان وٲے وٲے کران۔ دٲدۍ لالَس چھُ باسان کہِ یُس مےٚ اِزا چھُ، یہِ چھُ مے ییٖتِس۔ آسان تہِ چھُ أمِسٕے، مگر یِم ہمدرد آسان چھِ أنٛدۍ پٔکۍ، خاص کر مول موج آسان چھُ، یِم چھِ بیقرار آسان۔ یِم اگر پانہٕ تہِ بٮ۪مار آسان، یِمَن پانَس تہِ دود آسہِ، یِمَن پانَس تہِ دَگ آسہِ، مگر ییٚمہِ ساتہٕ بَچہٕ بٮ۪مار آسان چھُ، تَمہِ ساتہٕ چھُ یِمَن پَنُن سورُے، پَنٕنۍ سٲری مُشکِلات، پَنٕنۍ سٲری دۄلابہٕ، پَنُن سٲری وَنُن مٔشِتھ گژھان۔ یِمَن چھِ صرف اَکٕے کَتھ ذہنَس منٛز آسان، دِلَس منٛز آسان، بے سکوٗنی آسان کران، سُہ چھُ آسان أمِس بَچہٕ سُنٛد دود۔ یِہوٚے کَتھ چھِ سلطانَس تہِ۔ موج چھِ أمِس دِلاسہٕ مدارٕ دِوان تہٕ وَنان چھِس، "میون، ژٕ کر صبر، میون خۄدا کٲسی دود۔" یعنی اللہ تعالیٰ سٕنٛدِ ذاتِ مُقدس سۭتۍ جُرٲیِتھ چھِس یہِ دِلاسہٕ دِوان، یہِ سکوٗن دِوان، یہِ تسلا دِوان کہِ اللہ تعالیٰ چھُ دود ترٛاوَن وول تہِ تہٕ کاسَن وول تہِ۔ لہذا دٲدِس منٛز وتاولی کَرٕنۍ، بے صبری لاگٕنۍ چھُنہٕ ٹھیٖک کینٛہہ تہِ۔ تہٕ أتھۍ منٛز چھُ أمِس مول یِوان۔ مول چھُس پرٛژھان، مٲلۍ سٕنٛز کٲمٕے چھِ یِہوٚے آسان۔ یہِ چھُ آسان کٲم کار کران، بَچہٕ سٕنٛدِ خٲطرٕ جکھان، بَچَن ہٕنٛدِ خٲطرٕ پَنُن پان داوَس لاگان۔ تہٕ بَچہٕ چھُ اورَے یِوان، أمِس چھُ پریشانی مٲلۍ سُنٛد، بَچہٕ سُنٛد حالت وٕچھان چھُ تہٕ پرٛژھان گَرِکٮ۪ن خبر اَتر۔ تہٕ ماجہِ چھِس یِہوٚے کَل آسان کہِ یہِ چھِ آسان پریشان کہِ پرٛژھان أمِس کہِ ڈاکٹر صٲب ما اوٚنتھَن تہٕ میٛٲنِس سلطانَس کَرِ علاج، میٛٲنِس بَچَس کَرِ علاج۔ اَتہِ چھِ سَننٕچ کَتھ یہِ کہِ اَکھ چھُ بَچَس پَزِ یہِ سونٛچُن کہِ مےٚ چھُ پنٛنہِ پانُک خیال تھاوُن۔ خیال تھاونَس سۭتۍ سۭتۍ پَتہٕ یِم مےٚ مُشکِلات یِوان چھِ یا مےٚ تکلیٖف واتان چھِ، میون مول موج کوٗتاہ پریشان گژھان چھُ تہٕ یِمَن چیٖزَن کُن نظر تھٲوِتھ کیٛاہ پَزِ مےٚ مٲلِس ماجہِ سۭتۍ کَرُن۔ یہِ اوس أزیُک سبق۔ اُمید چھَم کہِ پَرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن تہِ توجہ۔